السلام علیکم آز بناو أسۍ توشہٕ مِٹھٲے أسۍ بناوو یِم تِمن چیٖزن یِم أسۍ گری موٗجوٗد چھِ آسان یہِ توشہٕ مِٹھٲے چھِ زیادٕ نارتھس کُن یِوان بناونہٕ تہٕ کھٮ۪نہٕ بڑٮ۪ن بڑٮ۪ن دۄہن یا کینٛہہ فیسٹِول آسان تمہِ دۄہ یِوان بناونہٕ تہٕ کھٮ۪نہٕ آز بناوو أسۍ یِکوٹے یہِ توشہٕ مِٹھٲے تہٕ وۄمید چھِ زِ تۄہہِ یِیو یہِ ضروٗر پسنٛد تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع مےٚ نِیو یتھ کولہِ منٛز 200 گرام مٲدٕ مےٚ اوٚن یہِ بوٚڑ بانہٕ تہٕ یہِ مٲدٕ تراو بہٕ أتھۍ منٛز تہٕ یپٲرۍ اوٚن مےٚ سۄکھٕ بوٚل آب تہٕ یتھ تراو بہٕ تھوڑا اوٚڑ کترٕ تہٕ دِمو أسۍ یتھ مانٛڈ یتھ چھِ اصل پٲٹھۍ مانٛڈ دِنۍ یہِ چھِ اتھ چھِ اسہِ ژوٚٹ بناوٕنۍ تہٕ ژۄچن خٲطرٕ چھِ أسۍ اوٹ مانٛڈٲنی تہٕ تِم مانٛڈہون أسۍ یِتھٕے کٔنۍ وٕچھِو حظ یہِ چھُ وۄنۍ مٲنڈِتھ اسہِ تیار تہٕ یہِ تھاوون أسۍ ییٚتہِ بانس منٛز پٮ۪ٹھٕ تھاوہوس دٔج تہٕ تھاوو أسۍ یہِ اوٚڑ گنٛٹہٕ یِتھٕے کٔنۍ سایڈس کُن اوٚڑ گنٛٹہٕ گٔژھِتھ مانٛڈو أسۍ یہِ اوٹ وۄنۍ بیٚیہِ چھِ اصل پٲٹھۍ مانٛڈُن وۄنۍ أکِس دۄن مِنٹن بیٚیہِ تہٕ امہِ پتہٕ کیاہ کرو أسۍ امہِ پتہٕ بناوو أسۍ اتھ یِتھ کٔنۍ گولہٕ ہیوٗ یعنی بال ہِش تہٕ امہِ پتہٕ لاگو أسۍ اتھ ژوٚٹ بناوٕنۍ اتھ چھِ بناوٕنۍ اسہِ کُنجی ژوٚٹ موٚٹ موٚٹ ژوٚٹ تٔنۍ چھنہٕ بناوٕنۍ زٲیِج کینٛہہ بہٕ تراو یہِ یتھ رولِنٛگ بوڑس پٮ۪ٹھ تہٕ دِمہوس ییٚمہِ بیلنہٕ سۭتۍ زیچھر تہٕ بناوو أسۍ اتھ موٚٹ موٚٹ ژوٚٹ 200 گرامن بنے اسہِ اکھ ژوٚٹ یپٲرۍ زول مےٚ گیس گیسس پٮ۪ٹھ تھٲو مےٚ تٲو تہٕ یہِ ژوٚٹ تراوَن بہٕ أتھۍ پٮ۪ٹھ وٕچھِو حظ سایز کیاہ چھُ یتھ موٚٹ موٚٹ ژوٚٹ چھِ اسہِ یِژھٕے موٚٹ تھاوٕنۍ تہِ تراوَن بہٕ یتھ تایہِ پٮ۪ٹھ تہٕ یہِ اَنہٕ ہون أسۍ اَکہِ سایڈٕ تہٕ پھِرٕہن بیٚیہِ سایڈٕ یہِ چھَنہٕ زیادٕ زالٕنۍ کینٛہہ یا زیادٕ اَنٕنۍ کینٛہہ یہِ چھِ تھاوٕنۍ ٲمٕے ٲمٕے وٕچھِو حظ وٕچھ حظ یَتھ کیُتھ رنٛگ کھوٚت وۄنۍ تہٕ گیس تھاوو أسۍ وۄنۍ بنٛد ژوٚٹ چھِ سٲنۍ تیار ژوٚٹ والہون أسۍ یپٲرۍ اوٚن مےٚ بوٚڑ ٹوٗر تہٕ أتھۍ ٹوٗرِس پٮ۪ٹھ کرو أسۍ اتھ نیُک نیُک وٕچھ حظ اتھ سۭتی یہِ چھِ تٔژ ژوٚٹ وارٕ وارٕے کرہوس نیُک نیُک تہٕ ژۄچہِ نیُک نیُک کٔرِتھ چھِ اسہِ یِم وٕچھ حظ تیار امہِ پتہٕ کیاہ کرو أسۍ امہِ پتہٕ نیوٗ مےٚ یہِ کھنٛڈس 3 چمچہٕ یتھ کولہِ منٛز بہٕ تراو یہِ مِکسی جارس منٛز تہٕ اتھ بناو بہٕ ییٚکہِ پاوڈر یہِ کھنٛڈٕ پاوڈر تراو بہٕ ییٚتھۍ ژۄچہِ سۭتۍ امہِ پتہٕ کیاہ کرو أسۍ اتھ سۭتی دِمو أسۍ اتھ صحیح پٲٹھۍ مانٛڈ وٕچھِو حظ یتھ گژھِ وۄنۍ صحیح نیُک نیُک گژھُن تہٕ بیٚیہِ گژھِ یہِ سورُے کھنٛڈ یتھ ژۄچہِ سۭتۍ رلُن وٕچھِو حظ اتھ لگہِ تھوڑا سا ٹایم تہٕ بیٚیہِ چھِ یہِ محنتٕچ کٲم وٕچھِو حظ یہِ چھُ وۄنۍ تیار اسہِ وۄنۍ کیاہ کرو أسۍ یپٲرۍ زالہٕ بہٕ وۄنۍ گیس گیسس پٮ۪ٹھ تھاو بہٕ تٲو تہٕ تایہِ منٛز تراو بہٕ گیوس 4 چمچہٕ یہِ کُمبلاوہون أسۍ تہٕ کرہون گرم بہٕ ترٛایتھ کینٛہہ ڈرٛاے فروٗٹس وۄنۍ مےٚ چھُ یہِ کھوٗپرٕ نیُک نیُک کوٚرمُت تہٕ یہِ تراو بہٕ أتھۍ منٛزٕے بیٚیہِ تراو بہٕ یتھ یِم بادام تہٕ پِستہٕ بیٚیہِ چھِ مےٚ یِم یورٕ کِشمِش کینٛہہ نِمٕتۍ تہٕ یِم تہِ تراو بہٕ اتھ اوٗرۍ بیٚیہِ چھِ مےٚ یتھ کولہِ منٛز نِمٕتۍ یِم کاجوٗ تہٕ یِم تہِ تراو بہٕ اتھ اوٗرۍ تہٕ وۄنۍ تراوو أسۍ پٮ۪ٹھٕ یہِ کٲڑِتھ گیو یتھ زیادے پہم ہنا پیارو أسۍ کینٛہہ سیکنڛ تِکیازِ گیو چھُ توٚت وۄنۍ دِمو أسۍ اتھ صحیح پٲٹھۍ مانٛڈ یِتھ کٔنۍ أسۍ اوٹ چھِ مانٛڈان یِتھٕے کٔنۍ مانٛڈو أسۍ یہِ صحیح پٲٹھۍ چھس یہِ وۄنۍ پانے مانٛڈنہٕ یُس یہِ گیو چھُ امہِ سۭتۍ گژھِ یَلہٕ وٕچھِو حظ صحیح پٲٹھۍ گیو ترٛوو اسہِ ہنا زیادے پہم تُہۍ ہیٚکِو پننہِ حِساب ترٲیِتھ اتھ اسہِ چھُ یہِ صحیح پٲٹھۍ مانٛڈُن ماشاء اللہ یہِ چھِ زبردست مِٹھٲے گژھان تیار تُہۍ ہیٚکِو یہِ بنٲیِتھ تہٕ سارنٕے کھیٚنٲیِتھ وٕچھِو حظ یہِ چھُ وۄنۍ مٲنڈِتھ تیار وٕچھِو یہِ کِتھ گوٚو یَلہٕ ہیوٚے حلوا ہیوٗ أسۍ تُلو تھوڑا تھوڑا کٔرِتھ یِتھ کٔنۍ ٲسۍ برونٛہہ کالہِ بَتہٕ میٚچہِ ٲسۍ بَناوان یِتھ کٔنۍ بَتہٕ ٲسۍ تُلان پَتہٕ ٲسۍ أسۍ یِتھ کٔنۍ مِٹ بَناوان تہٕ یِتھٕے کٔنۍ چھِ یَتھ تہِ بَناوُن یہِ بَتہٕ مِٹا ہِش وٕچھِو حظ یوٗتاہ تُہۍ ہیٚکِو بٔڑۍ تہِ بَنٲیِتھ لۄکٕٹۍ تہِ بَنٲیِتھ بَناوو لۄکٹی لۄکٹی اَمہِ پَتہٕ نیوٗ مےٚ یَتھ پَلیٹَس منٛز یہِ خشخاش وٕچھِو حظ خشخاش چھُ آسان اَسہِ گَرِ موٗجوٗدٕے تہٕ یہِ نَژناوہون أسۍ یہِ توشہٕ مِٹھٲے ییٚتھۍ پٮ۪ٹھ وٕچھ حظ یَتھ کَرو أسۍ اَمچی کوٹِنٛگ یہِ بَنہِ یِہوٚے کُلچہ ہیوٗ وٕچھ حظ وٕچھِو
ییٚتہِ چھِ وَنان أسۍ توشہِ. یَپٲرۍ نیوٗ مےٚ ترٛاموٗ پَلیٹ تہٕ یہِ توشہِ تھاوَن بہٕ ییٚتھۍ منٛز. یِتھَے کٔنۍ بَناوو أسۍ باقٕے توشہِ تہِ تہٕ ترٛاوو یَتھ پَلیٹَس منٛز اَکہِ اَکہِ. وٕچھِو حظ ماشاء اللہ زَبردست. شُکُر رۄبَس کُن کٕم کٕم نعمژٕ چھُ کھیٛاناوان. وٕچھِو حظ وٕچھِو حظ یہِ چھُ اَسہِ لاسٹ وۄنۍ تہٕ یَتھ بَنے اَسہِ 10 توشہِ مِٹھایہِ. وٕچھ حظ کِژھ زَبردست خوٗبصوٗرت چھِ یِم باسان تہٕ بیٚیہِ چھِ یِم کھٮ۪نَس منٛز واریاہ مَزٕدار تہِ گژھان. وۄنۍ کَرو أسۍ یِم ٹیسٹ, أسۍ وٕچھو کِتھ چھِ بَنیمٕتۍ یِم سٲنۍ أزِکۍ توشہِ. بِسمہِ اللہ. ماشاء اللہ واریاہ مَزٕدار, واریاہ میٖٹھ تہٕ مٔدٕرۍ. تہٕ وۄمید چھِ زِ تۄہہِ یِنو یِم توشہِ أزِکۍ ضٔروٗر پَسنٛد. تُہۍ تہِ بَنٲیزیو, بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تُہۍ یِم سانہِ ریسِپیٖز. اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیٖیَن سۭتۍ. تیُتھ کال تھٲیزیو پَنُن خیال. بِہِو رۄبَس حوالہٕ. اَسَلامُ علیکُم.